نبی علیہ الصلوۃ والسلام کرن بیان، النکاح من سنتی، یہِ نکاح کرُن چھُ میانیو سنتو اندر، فمن رغب عن سنتی فلیس منی۔ یُس میانہِ امہِ سنت نِش منہ موڑِ، امہِ نِش کرِ اعراض، تس چھُنہٕ کٕہٕنۍ تہِ تعلق جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ تس چھُنہٕ میٲنِس اُمتس سۭتۍ کٕہٕنۍ تعلق۔ یُس دپہِ بہٕ کرٕ رہبانیت اختیار، یُس دپہِ ہے مےٚ کیٛاہ ضروٗرت چھِ بہٕ کرٕ نکاح، یُس دپہِ مےٚ کیٛاہ ضروٗرت چھِ ہٮ۪تہٕ خاندارنہِ ہٕنٛز پریشٲنی، بچن ہٕنٛز پریشٲنی، عیالٕچ پریشٲنی، بہتر چھُ بہٕ روزٕ نکاح نِش دوٗر۔ تٔمِس متعلق فرمووُتھ، فمن رغب عن سنتی فلیس منی۔ یُس میانہِ سنت نِش اعراض کٔرِو، یُس نکاح نِش ژَلِو، تس چھُنہٕ کٕہٕنۍ تعلق جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن سۭتۍ۔ نکاحس تہٕ بزنسس کیٛاہ واٹھ پانہٕ ؤنۍ؟ ییٚتہِ چھُ از جوانس بوٚڑ بہانہٕ یِہوے، دپان، نہ حض، مےٚ چھُ پوٚرمُت لیوٚکھمُت، نوکری ما چھِ، لہذا کٔرِتھ ہٮ۪کہٕ نہٕ بہٕ فی الحال نکاح کٔرِتھ، گۄڈٕ گژھِ مےٚ جاب سیٹلمنٹ گژھٕنۍ۔ جاب سیٹلمنٹس سۭتۍ چھِ تٔمِس 40 ؤری گُزران، پتہٕ چھُنہٕ سُہ نکاحس قٲبِل آسان۔ کوٗر چھِ پرٛاران، مےٚ گژھِ مُلٲزِم گۄڈٕ رِشتہٕ ہٮ۪تھ یُن۔ اگر دیٖندار آو، مولوی آو، ریشل آو، کوٗر چھِ دپان، یہِ چھُ سادٕ، نہ یہِ چلہِ نہٕ، نہ یہِ وسہِ نہٕ نکھٕ۔ اگر لڑکس تہِ آیہِ دیٖندار کوٗر، سُہ چھُ دپان، ہتا یہِ چھِ سادٕ، وۄنۍ چھا مےٚ یہِ سادٕ کرٕنۍ قبوٗل؟ یہِ چھُ دپان، نہ، بہٕ چھُس نہٕ أمِس سۭتۍ نکاح کرنہٕ خٲطرٕ تیار۔ نتیٖجہٕ چھُ نیران، لڑکی تہِ چھُ عمرِ ہُنٛد طویٖل حصہٕ گُزران، لڑکس تہِ چھُ عمرِ ہُنٛد طویٖل حصہٕ گُزران، اور یِم چھِنہٕ پتہٕ نکاحس قٲبِل روزان۔ إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم. وأنكحوا الأيامى منكم۔ وقال النبي صلى الله عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني۔ أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حیا نہیں ہے زمانے کی آنکھ میں باقی، حیا نہیں ہے زمانے کی آنکھ میں باقی، اللہ کرے تیرا کردار رہے بے داغ۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغاں بھی ہو تم، تم سے بھی کچھ ہو مگر یہ تو بتا، کیا مسلماں بھی ہو تم؟ وضع میں تم ہو نصاریٰ تو تمدن میں ہو لوط، یہ مسلماں ہیں جنہیں دیکھ کر شرمائیں یہود۔ حمد و ثنا، بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، نکاح چھِ انسٲنی زندگی ہٕنٛز بنیٲدی ضروٗرت۔ مرد ٲسۍتن یا زٔنۍ ٲسۍتن، توٚتام چھِ تٔمِس مردٕ سٕنٛز زندگی اَڑٕلِچ یا تٔمِس زنہِ ہٕنٛز زندگی اَڑٕلِچ، یوٚتام نہٕ سۄ نکاح کِس رشتس منٛز یِیہِ گنٛڈنہٕ۔ یہِ چھُ بڑٕ پاکیزٕ تہٕ مُقدس رشتہٕ قرار دیُتمُت ربِ کائناتن بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن ییٚمہِ ساتہٕ پٲدٕ کوٚر حضرت آدم علیہ السلام، اللہ تعالیٰ ہن ییٚلہِ پٲدٕ کوٚر سون بابہٕ صٲب، تِمن سۭتۍ آو تِہُنٛد جوڑٕ، یعنی سٲنۍ موج حوا علیہا السلام پٲدٕ کرنہٕ۔ یِتھ پٲٹھۍ سپُد انسٲنی رشتن ہُنٛد آغاز، یِتھ پٲٹھۍ آو انسٲنی رشتہٕ وجوٗدس اندر، اور یُس گۄڈٕ رشتہٕ وجوٗدس اندر آو آدم علیہ السلام تہٕ حوا علیہا السلام سٕنٛدِ پٲدٕ سپدنہٕ پتہٕ، یُس گۄڈٕنیُک انسٲنی رشتہٕ وجوٗدس منٛز آو، سُہ اوس نکاحُک رشتہٕ۔ سُہ اوس دۄن بٲژن ہُنٛد رشتہٕ۔ امہِ پتہٕ آیہِ باقٕے رشتہٕ وجوٗدس منٛز، مٲلۍ سُنٛد رشتہٕ، ماجہِ ہُنٛد رشتہٕ، بٲے سُنٛد رشتہٕ، بیٚنہِ ہُنٛد رشتہٕ۔ یِم باقٕے رشتہٕ آیہِ امہِ رشتہٕ بعد وجوٗدس اندر اننہٕ۔ گۄڈٕنیُک رشتہٕ یُس وجوٗدس منٛز اللہ تعالیٰ ہن اوٚن، سُہ رشتہٕ اوس دۄن بٲژن ہُنٛد رشتہٕ۔ اوے چھُ قرآن نکاحس پٮ۪ٹھ تاکید کران۔ اوے چھُ قرآن اتھ رشتس پٮ۪ٹھ تاکید کران۔ بیان کران اللہ تعالیٰ قرآن مقدسس اندر، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ"، تۄہہِ اندر یِم بے نکاح چھِ، تۄہہِ اندر یِمن وُنہِ نکاح کرنَے چھُ، تِم کٔرِن نکاح، فوری طور کٔرِن نکاح۔ یہِ چھُ رۄب ونان قرآنس اندر۔ امچی تاکید چھُ کران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم فرماوان حدیث مبارکس اندر، "النکاح من سنتی"۔ رۄب فرماوان، یِم تۄہہِ اندر بے نکاح، تِم کٔرِن نکاح۔ نبی علیہ الصلوۃ والسلام کرن بیان، "النکاح من سنتی"، یہِ نکاح کرُن چھُ میانیو سنتو اندر، "فمن رغب عن سنتی فلیس منی"۔ یُس میانہِ امہِ سنت نِش منہ موڑِ، امہِ نِش کرِ اعراض، تس چھُنہٕ کٕہٕنۍ تہِ تعلق جناب محمد رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ۔ تس چھُنہٕ میٲنِس اُمتس سۭتۍ کٕہٕنۍ تعلق۔ یُس دپہِ بہٕ کرٕ رہبانیت اختیار، یُس دپہِ ہے مےٚ کیٛاہ ضروٗرت چھِ بہٕ کرٕ نکاح، یُس دپہِ مےٚ کیٛاہ ضروٗرت چھِ ہٮ۪تہٕ خاندارنہِ ہٕنٛز پریشٲنی، بچن ہٕنٛز پریشٲنی، عیالٕچ پریشٲنی، بہتر چھُ بہٕ روزٕ نکاح نِش دوٗر۔ تٔمِس متعلق فرمووُتھ، "فمن رغب عن سنتی فلیس منی"۔ یُس میانہِ سنت نِش اعراض کٔرِو، یُس نکاح نِش ژَلِو، تس چھُنہٕ کٕہٕنۍ تعلق جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن سۭتۍ۔ اوے وُچھُکھ اکھ جوان، نبی علیہ السلام وُچھ اکھ جوان اکھ، فرمٲیس، "میانہِ گوٚبرٕ، ژےٚ چھُتھ نکاح کوٚرمُت؟" یہِ لوٚگ عرض کرنہِ، دوٚپُن، "مےٚ چھُ نکاح کرنَے یا رسول اللہ صلی اللہ علیہ وسلم۔" أمِس دِژٕکھ موٹیویشن، یہِ کوٚرُکھ موٹیویٹ نکاح خٲطرٕ۔ اگر کٔشیٖرِ منٛز أسۍ کانٛہہ لڑکہٕ لبہون، یُس عمرِ آسہِ آمُت، پتہٕ آسٮ۪س نکاح کرنَے، اگر سُہ أسۍ وٕچھون، أسۍ دپوس، "ہے، چٲنی زندگی چھِ اصل، جان کوٚرُتھ، رُت کوٚرُتھ، نکاح کوٚرتھٕے نہٕ۔" کیازِ؟ کٔشیٖرِ منٛز چھُ نکاح اَسہِ فِکرِ توٚرمُت، یہِ چھُ سرور شہر، لزوم مہر، غموم دہر۔ کٔشیٖرِ منٛز چھُ اَسہِ نکاح یُتُے توٚرمُت فِکرِ، یہِ چھُ رٮ۪تُک مَزٕ، یہِ چھُ مہر دیُن پننہِ خاندارنہِ، بیٚیہِ چھُ پوٗرٕ زندگی پریشٲنی مٔنٛدۍ۔ اَسہِ چھُ نکاحٕے آمُت سمجھ۔ اَوَے چھِنہٕ أسۍ ڈِموٹِویٹ کران بیٛاکھ لڑکہٕ۔ اَوَے چھِنہٕ أسۍ بیٚیِس لڑکس رُت مشورے دِوان اَمہِ حوالہٕ۔ اگر أسۍ کانٛہہ مشورٕ پرٛژھِ، مےٚ چھُ نکاح کرُن، أسۍ چھِس دپان، انہُر پان چھُے شہزاد پان۔ ہے، نکاح کٔرۍ زِ نہٕ، یہِ گٔے پریشٲنی۔ رسول کریم صلی اللہ علیہ وسلم وُچھ جوان اکھ، فرمٲیس، میانہِ گوٚبرٕ، ژٕے چھُکھ بالغ گوٚمُت، ژےٚ چھُتھ نہ نکاح کوٚرمُت؟ یہِ لوٚگ عرض کرنہِ، دوٚپُن، مےٚ چھُ نکاح کرنَے یا رسول اللہ صلی اللہ علیہ وسلم۔ نکاح کرِ انسان زٕے وجہ ہیٚکن ٲسِتھ۔ اکھ وجہ آسہِ، یہِ آسہِ نہٕ جسمٲنی اعتبار صحیح، أمِس آسہِ جسمٲنی کانٛہہ کمزوری۔ دوٚیِم مسلہٕ آسہِ، یا تہِ آسٮ۪س مٲلی کمزوری، یہِ آسہِ نہٕ مہر دِنس قٲبِل، یہِ آسہِ نہٕ مہر دِنس قٲبِل۔ یِمے زٕ کمزوری ہیٚکن ٲسِتھ۔ أمِس پرٛژھُکھ، جسمٲنی کمزوری؟ نہ حظ۔ مٲلی کمزوری؟ یہِ لوٚگ عرض کرنہِ، دوٚپُن، بہٕ حظ چھُس پننہِ فضلہٕ سۭتۍ مالا مال کوٚرمُت رۄبِ کائناتن۔ مےٚ حظ دینار، مےٚ حظ درہم سوٗزمٕتۍ رۄبِ ذوالجلالن۔ بہٕ حظ چھُس تٔمۍ بنوومُت امیر کبیر۔ یعنی مےٚ نہ حظ چھِنہٕ پونٛسن ہٕنٛز تہِ کٔمی، بس اللہ تعالیٰ ہن نووزمُت۔ فرمٲیس، میانہِ گوٚبرٕ، ژٕے چھُکھ عمرِ آمُت، رۄبِ کائناتن چھُکھ نووزمُت تہِ مال و دولت سۭتۍ، امہِ باوجود چھُتھ نہٕ نکاح کوٚرمُت۔ بوز، نبی رحمت چھُے فرماوان صلی اللہ علیہ وسلم، مےٚ چھُ خدشہٕ ژےٚ گوٚژھُے نہٕ شیطان بناوُن پنُن آلہ کار۔ ژےٚ گوٚژھُے نہٕ شیطان پنُن چیلہٕ بناوُن۔ کیازِ؟ ژٕ چھُکھ عمرِ آمُت، مگر نکاحس منٛز چھُکھ تاخیر کران۔ ژٕ چھُکھ عمرِ آمُت، ژےٚ چھے نکاحٕچ عمر، مگر ژٕ چھُکھ میانہِ گوٚبرٕ کران نکاحس منٛز تاخیر۔ مےٚ چھُ باسان، ژےٚ گوٚژھُے نہٕ پنُن چیلہٕ بناوُن شیطان۔ اوے دِژ نکاحٕچ تاکید اسہِ رسول کریم صلی اللہ علیہ وسلم۔ ہے، نکاح کٔرِو۔ أسۍ گژھوکھ جوان موٹیویٹ کرٕنۍ نکاحس پٮ۪ٹھ۔ أسۍ گژھوکھ پننہِ کورِ تیار کرنہِ نکاح خٲطرٕ۔ گوٚبرو، یُتھُے عمر واتِو، یُتھُے بالغ گٔژھِو، امہِ پتہٕ روٗزیو تیار ذہنی طور، اسہِ چھُ تُہُنٛد نکاح کرُن۔ کیازِ بیان کرن امیر المومنین علی ابن ابی طالب رضی اللہ تعالیٰ عنہ۔ علی رضی اللہ عنہ فرماوان، مےٚ کٔر نبی علیہ السلامو أکِس موقعس پٮ۪ٹھ نصیحت، واریاہ کتھٕ ونہِ ہم۔ پتہٕ ٲس تِمن کتھن منٛز اکھ کتھ یہِ تہِ، اکھ نصیحت یہِ تہِ، میانہِ گوٚبرٕ، ییٚلہِ لڑکہٕ یا کورِ ہٕنٛدِ خٲطرٕ بہتریٖن رشتہٕ آسہِ یِوان، میانہِ گوٚبرٕ، ییٚلہِ لڑکس آسہِ رشتہٕ یِوان، کورِ آسہِ رشتہٕ یِوان، گوٚبرٕ، نکاح کرنس منٛز ٲسۍ کران جلدی، تاخیر ٲسۍ نہٕ کران۔ علی رضی اللہ تعالیٰ عنہس کوٚر یہِ بیان رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ لڑکہٕ سٕنٛدِ خٲطرٕ آسہِ یِوان رشتہٕ، گوٚبرٕ، جلدی ٲسۍ کران نکاح کرنس اندر۔ ییٚلہِ کورِ ہٕنٛدِ خٲطرٕ آسہِ رشتہٕ یِوان، گوٚبرٕ، جلدی ٲسۍ کران نکاح کرنس اندر۔ ییٚلہِ ییٚتہِ سٲنِس کورِ مٲلِس لڑکہٕ مول گژھان، یہِ چھُ 100 چکر کران، یہِ چھُ 100 لٹہِ گژھان، یہِ چھُ 100 دروازن کھسان، یہِ چھُ 100 دروازن کھسان۔ امہِ پتہٕ چھُنہٕ کورِ مول کُنے جایہِ مطمئن گژھان۔ نتیجہٕ چھُ نیران، کوٗر چھُ عمر گُزاران، یہِ چھِ 25 ؤری گُزاران، 30 ؤری گُزاران، 35 ؤری، 40 ؤری گُزاران۔ ییٚلہِ أمۍ زندگی ہُنٛد طویل حصہٕ گُزور، پتہٕ چھُنہٕ أمِس کورِ سۭتۍ رشتہٕ کرنہٕ خٲطرٕ آسان تیارٕے کانٛہہ۔ پتہٕ چھُ مول تہِ گژھان پریشان، کوٗر تہِ گژھان پریشان۔ پتہٕ چھِ کوٗر ونان، مولوی صٲب، وۄنۍ کٔرۍتو دُعا، وۄنۍ گوٚژھ رۄبِ کائنات، وۄنۍ گوٚژھ رۄبِ کائنات سون مقدر چمکاوُن، سانہِ نکاح حوالہٕ کٔرۍتو رب العالمینس زارٕ پار۔ یی چھُ لڑکن سۭتۍ تہِ سپدان۔ گۄڈٕ چھُ گوٚبرٕ مول 100 جایہِ وٕچھان، یہِ چھُ 100 دروازن کھسان، مگر مطمئن چھُس نہٕ دِل گژھان کُنے جایہِ۔ علی رضی اللہ عنہ صٲب وننہٕ، گوٚبرا، ییٚلہِ لڑکہٕ سٕنٛدِ خٲطرٕ آسہِ رشتہٕ یِوان، ییٚلہِ کورِ ہٕنٛدِ خٲطرٕ آسہِ رشتہٕ یِوان، میانہِ گوٚبرٕ، نکاح کرنس منٛز ٲسۍ زِ کران جلدی۔ پتہٕ گژھِ نہٕ انسان زیادٕ کُریدُن کینٛہہ۔ أسۍ چھِنہٕ ژھانڈان ییٚتہِ 100% موٲفِق گژھِ گرٕ وول میلُن، یہِ چھا مُمکِن؟ 100% گرٕ وول کٲنٛسہِ موٲفِق میلُن چھُنہٕ مُمکِن۔ یِتھے پٲٹھۍ چھُنہٕ 100% گرٕ واجِنۍ موٲفِق میلٕنۍ تہِ مُمکِن۔ زندگی چھُ ناوٕے أتھۍ چیٖزس کہِ اتھ منٛز کرو أسۍ کمپرومایز۔ مردس منٛز آسن کمزوری جورا، زنہِ منٛز آسن کمزوری جورا۔ مرد آسہِ زنہِ ہٕنٛز کمزوری تسٕنٛز خوٗبی وٕچھِتھ نظر انداز کران، زٔنۍ آسہِ مردٕ سٕنٛز کمزوری تسٕنٛز خوٗبی وٕچھِتھ نظر انداز۔ یی فرمو حضرت رسول کریم صلی اللہ علیہ وسلم۔ مردس ووٚنُکھ، یہِ زٔنۍ چھے آمٕژ حجہِ لڑکانہِ نِش پٲدٕ کرنہٕ، اگر سیوٚد یژھن کرُن، یہِ گژھی نہٕ سیوٚد، اتھ منٛز یی کھُر۔ لہذا کٔرِتھ تُلۍ زِ أمِس زنہِ حجرسٕے، أمِس تُلۍ زِ حجرسٕے فٲیدٕ۔ یہِ فرمو حضرت محمد رسول اللہ۔ بہٕ اوسُس عرض کران، قرآن تہِ چھُ اتھ پٮ۪ٹھ زور دِوان، ہے یِم بے نکاح تِم کٔرِن نکاح۔ نبی علیہ الصلوۃ والسلام تہِ چھُ اتھ پٮ۪ٹھ زور دِوان، نکاح چھُ میون سنت، امہِ نِش ژٔلِزیو نہٕ کینٛہہ، فوری طور کٔرۍزیو کیٛاہ؟ یُس نہٕ نکاح کرِ، سُہ چھُنہٕ میانہِ اُمت اندر۔ اتھ نکاحس چھِ فٲیدٕ کینٛہہ، تِم فٲیدٕ کٔرۍ شریعتن بیان، تِمن فٲیدن پٮ۪ٹھ چھنہٕ أزکِس مسلمانس نظرٕے۔ یِم فٲیدٕ قرآن و سنتن نکاحٕکۍ کٔرۍ بیان، امہِ نکاحُک ساروی کھۄتہٕ بوٚڑ فٲیدٕ یُس قرآن و سنت کرن بیان، نکاحُک ساروی کھۄتہٕ بوٚڑ فٲیدٕ۔ شریعت چھُنہٕ اتھ پٮ۪ٹھ ہنٛگہٕ منٛگہٕ زور دِوان کینٛہہ، ہے نکاح کٔرِو۔ اتھ نکاحس چھُ فٲیدٕ، اور فٲیدو منٛز یُس ساروی کھۄتہٕ بوٚڑ تہٕ عظیٖم فٲیدٕ چھُ امہِ نکاحُک، یُس قرآن و سنت کرن بیان، سُہ گوٚو امہِ نکاح سۭتۍ چھِ اخلاقن حفاظت گژھان۔ امہِ نکاح سۭتۍ چھُ چانٮ۪ن اخلاقن تہٕ چٲنِس کردارس حفاظت گژھان۔ نکاح سۭتۍ چھِ امہِ سۭتۍ حفاظت گژھان۔ دلیل چھُ سُے حدیث یُس درٛاو از زبانِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو تِمو کیٛاہ فرمو۔ تِمو ووٚن اُمت کٮ۪ن نوجوانن کیٛاہ فرمووکھ؟ یا معشر الشباب من استطاع منکم الباءة فلیتزوج۔ گوٚبرو، یُتھُے استطاعت لٔبِو، نکاح کٔرِو۔ نکاحس مہ پرٛٲرِو، میانیو بیٚنیو، مہ پرٛٲرِو نکاحس، مہ پرٛٲرِو اَسہِ یہِ مُلٲزِم رِشتہٕ ہٮ۪تھ۔ میانیو بایو، مہ پرٛٲرِو اَسہِ کر لگہِ جاب، اَسہِ کر گژھِ بزنس سیٹل تہٕ ادٕ کرو نکاح۔ نہ، نکاحس تہٕ نوکری چھُنہٕ کٕہٕنۍ تعلق، نکاحس تہٕ چٲنِس کاروبارس چھُنہٕ کٕہٕنۍ تعلق، نکاحس تہٕ چٲنِس ٹھیکہٕ در بننس چھُنہٕ کٕہٕنۍ تعلق۔ نکاح چھُ الگ چیٖز، جاب لگُن چھُ مقدرٕچ کتھ۔ کینٛہہ لوٗکھ چھِ پٔرِتھ لیکھِتھ آسان، نوکری نہٕ میلان، کینٛہو چھُنہٕ کِہیٖنۍ پوٚرمُت آسان، تِمن چھُ سوزان ذاتِ ذوالجلال حضرت۔ یہِ چھُ تقدیٖرُک معاملہٕ، یہِ چھُ مقدرُک معاملہٕ۔ ییٚمِس یِتھ پٲٹھۍ اللہ تعالیٰ ہن رِزق لیوٚکھ، تٔمِس واتہِ تِتھ پٲٹھۍ رِزق۔ اتھ منٛز گژھِ نہٕ کمی پیشی۔ اوے چھُ محمد رسول اللہ صلی اللہ علیہ وسلم کران بیان، دپان بعض اوقاتن چھُ انسانس آسان پننہِ جایہِ گُمان، بہٕ چھُس رِزقہٕ کِس تلاشس منٛز۔ غلط۔ نبی علیہ السلامو فرمو، نہ، رِزق چھُ آسان تُہنٛدِس تلاشس منٛز۔ اسہِ چھُ آسان پننہِ جایہِ پلان بنوومُت، ہے، مےٚ چھُ صُبحن حضرت بل ترُن، بہٕ کھٮ۪مہٕ اتے بتہٕ۔ مگر یُتھُے بہٕ گرِ چھُس پلان بنٲوِتھ نیران، اچانک چھُ مےٚ ڈایوٲرٹ گژھان موڈ بیٚیِس طرفس کُن۔ کھیوٚن چھُ آسان بتہٕ حضرت بل، بہٕ چھُس ہٲروَن واتان، بہٕ چھُس کوج کھٮ۪وان کتہِ؟ ہٲروَن وٲتِتھ۔ أسۍ چھِنہٕ رِزقہٕ کِس تلاشس منٛز، رِزق چھُ سٲنِس تلاشس منٛز۔ نکاحس نوکری کیٛاہ واٹھ پانہٕ ؤنۍ؟ نکاحس تہٕ بزنسس کیٛاہ واٹھ پانہٕ ؤنۍ؟ ییٚتہِ چھُ آز جوانس بوٚڑ بہانہٕ یِہوٚے، دپان، نہ حظ، مےٚ چھُ پوٚرمُت لیوٚکھمُت، نوکری ما چھِ، لہذا کٔرِتھ ہٮ۪کہٕ نہٕ بہٕ فی الحال نکاح کٔرِتھ، گۄڈٕ گژھِ مےٚ جاب سیٹلمنٹ گژھٕنۍ۔ جاب سیٹلمنٹس سۭتۍ چھِ تٔمِس 40 ؤری گُزران، پتہٕ چھُنہٕ سُہ نکاحس قٲبِل آسان۔ کوٗر چھِ پرٛاران، مےٚ گژھِ مُلٲزِم گۄڈٕ رِشتہٕ ہٮ۪تھ یُن۔ اگر دیٖندار آو، مولوی آو، ریشل آو، کوٗر چھِ دپان، یہِ چھُ سادٕ، نہ، یہِ چلہِ نہٕ، نہ، یہِ وسہِ نہٕ نکھٕ۔ اگر لڑکس تہِ آیہِ دیٖندار کوٗر، سُہ چھُ دپان، ہتا، یہِ چھِ سادٕ، وۄنۍ چھا مےٚ یہِ سادٕ کرٕنۍ قبوٗل؟ یہِ چھُ دپان، نہ، بہٕ چھُس نہٕ أمِس سۭتۍ نکاح کرنہٕ خٲطرٕ تیار۔ نتیٖجہٕ چھُ نیران، لڑکی تہِ چھُ عمرِ ہُنٛد طویٖل حصہٕ گُزران، لڑکس تہِ چھُ عمرِ ہُنٛد طویٖل حصہٕ گُزران، اور یِم چھِنہٕ پتہٕ نکاحس قٲبِل روزان۔ پتہٕ چھِ معاشرس منٛز بے حیٲیی پھٔہلان، انارکی پھٔہلان، بے شرمی پھٔہلان، بے حیٲیی پھٔہلان۔ وٕچھتو تُہۍ یتھ علاقس اندر، وٕچھتو تُہۍ گامن اندر، بستین اندر، شہرن اندر، سکوٗلن اندر، کالجن اندر، یونیورسٹین اندر، بے حیٲیی چھِنہٕ حظ أسۍ ژۄپٲرۍ رٔٹمٕتۍ وٕنکیٚس؟ بے شرمی ژۄپٲرۍ رٔٹمٕتۍ أسۍ وٕنکیٚس؟ کٔشیٖرِ ہُنٛد چھُ حال یہِ، سرکٲری سطحس پٮ۪ٹھ یُس ریکارڈ اوترٕ گورنمنٹن پیپرس اندر کوٚر، یہِ آو سرکٲری سطحس پٮ۪ٹھ ریکارڈ، قریباً چھِ 10,000 بچی ییٚمہِ ؤری لاپتہ گٔمژٕ۔ اہن حظ، یہِ چھُ اخبار کٹنگ، یہِ چھُس نہٕ بہٕ ونان کینٛہہ، یہِ چھُ گورنمنٹ ریکارڈ، یُس گورنمنٹس نِش ریکارڈ درٕج چھُ۔ امہِ علاوٕ کۭژاہ آسن کورِ لاپتہ گٔمژٕ یِم نہٕ سرکٲری کھاتس منٛز درٕج گٔے، تِہُنٛد چھُنہٕ اتا پتہ کٕہٕنۍ۔ حالت وٕچھِو سٲنۍ کیٛاہ چھِ۔ یِم کورِ کٔمۍ چیٖزن کٔرۍ مجبوٗر ژلنس؟ اہن حظ، یِم کٔرۍ اَمی چیٖزن مجبوٗر ژلنس۔ کورِ چھُ نکاح کرُن، مول چھُ دپان أمِس وُنہِ پرٛار۔ لڑکس چھُ نکاح کرُن، مول چھُ دپان بہٕ کڑے 10 ؤری وُنہِ۔ یہِ چھُنہٕ صحیح، یہِ چھُنہٕ صحیح کینٛہہ۔ نبی علیہ السلامو فرمو جوانن، یا معشر الشباب من استطاع منكم الباءة فليتزوج فإنه أغض للبصر وأحصن للفرج۔ اے اُمت کیو نوجوانو، یُتھُے استطاعت لٔبِو تیُتھُے کٔرِو نکاح۔ پرٛٲرِو مہ اتھ، اتھ چھُنہٕ پرٛارُن۔ نوکری لگنس، بزنس کھڑا کرنس، اتھ چھُنہٕ پرٛارُن۔ استطاعت لٔب، نکاح کوٚر۔ فإنه أغض للبصر وأحصن للفرج۔ امہِ نکاح سۭتۍ کری چانٮ۪ن چشمن حفاظت ربِ کائنات۔ آز سپُد میانٮ۪ن دۄن بیٚنٮ۪ن نکاح، میانٮ۪ن دۄن باین سۭتۍ۔ یتھ مجلسہِ منٛز گوٚو آز، یِمن چھُ بیان کران رسول کریم صلی اللہ علیہ وسلم، یِہنٛدٮ۪ن چشمن کر یقیناً حفاظت ربِ کائنات۔ غضِ بصر کرٮ۪کھ رۄب عطا۔ یہِ چھُ نکاحس فٲیدٕ۔ نکاحس چھُ بوٚڑ فٲیدٕ، یہِ چھُ گۄڈٕ چشمن کران حفاظت۔ یہِ چھُ بدنظری نِش انسانس، یہِ چھُ بدنظری نِش بچاوان، بے حیٲیی نِش بچاوان۔ شیطانس چھو پتہ یِم خطرناک تیٖر تہٕ حربہٕ چھِ، تِم کٕم چھِ؟ ابلیس چھُ پانے ونان، دپان، مےٚ چھِ کینٛہہ خطرناک حربہٕ، ییٚمہِ سۭتۍ بہٕ اکثر لُکھ چھُسکھ ہلاک۔ گۄڈٕنیُک حربہٕ یُس میون چھُ، سُہ چھُ نظرِ ہُنٛد حربہٕ۔ انسانس چھُس نہٕ بہٕ نظرٕ قابوٗوس منٛز تھاوان۔ یہِ چھُ دٔچھِنۍ تہِ وٕچھان، یہِ چھُ کھووُرۍ تہِ وٕچھان، یہِ چھُ غٲر محرم خاتوٗنن تہِ آسان وٕچھان، یہِ چھُ وۄپرن تہِ آسان وٕچھان، سڑکہِ پٮ۪ٹھ گژھِ، یہِ چھُنہٕ نظرن پٮ۪ٹھ ہٮ۪کان قابوٗ کٔرِتھ۔ شریعتن اوس ووٚنمُت، اگر اکھ نظر الہٕ گۄپھ پیٚیہِ تہٕ سُہ نِبہِ، مگر دوٚیِم نِبہِ نہٕ پتہٕ۔ نہ، دوٚیمہِ چھَنہٕ گُنجٲیِش کینٛہہ۔ اَتھ چھُ سون اکھ عالم وَنان، دَپان، مےٚ ییٚلہِ أکِس وَنیو، مےٚ دوٚپمَس، ہے، شریعتن چھِ اکھ نظر کٔرمٕژ معاف، تہٕ ژےٚ گوٚوُے واریاہ ٹایم اُکنُے وٕچھان۔ تٔمۍ دوٚپ، مےٚ گٔے نہٕ وٕنہِ گۄڈٕنِچی نظر ختم، بہٕ چھُس وٕنہِ گۄڈٕنِچی نظر أمِس وٕچھان۔ عرض چھُ مےٚ کرُن، شیطان چھُ دپان، مےٚ چھِ کینٛہہ حربہٕ ییٚمہِ سۭتۍ بہٕ انسان چھُسن ہلاک کران۔ تِمو حربو تہٕ تیٖرو منٛز چھُ بوٚڑ تیٖر مےٚ، ییٚمہِ سۭتۍ بہٕ انسان چھُسن ہلاک کران، سُہ گوٚو نظرِ ہُنٛد تیٖر۔ گۄڈٕ چھُس بہٕ نظرن کران حملہٕ۔ ییٚمِس نہٕ نظرٕ قابوٗوس منٛز، سُہ ہیٚکہِ نہٕ پننِس کردارس رٲچھ کٔرِتھ۔ گۄڈٕ چھُس بہٕ نظرِ ہُنٛد تیٖر چلاوان۔ یُس امہِ تیٖرِ تل درٛاو، أمۍ کٔر نظرن حفاظت، أمِس پٮ۪ٹھ چھُس بہٕ پنُن خطرناک تیٖر آزماوان۔ شیطان چھُ دپان، یہِ تیٖر چھُ میون نٮ۪صٕف ہتھیار، بہٕ چھُسن یہِ زنہِ ہٕنٛدٮ۪ن فتنن منٛز کران مبتلا۔ زٔنۍ چھِ میون نٮ۪صٕف ہتھیار۔ یُس نظرِ ہٕنٛدِ تیٖرِ نِش بچو، سُہ چھُسن بہٕ زنہِ ہٕنٛدِ تیٖرِ سۭتۍ ہلاک۔ بہٕ چھُسن یہِ زنٮ۪ن ہٕنٛدٮ۪ن فتنن منٛز کران مبتلا۔ یہِ چھُ کالہٕ آسان أکِس زنہِ پتہٕ، صُبحن آسان بیٚیِس زنہِ پتہٕ، کالہٕ أکِس کورِ سۭتۍ، صُبحن بیٚیِس کورِ سۭتۍ۔ نتیٖجہٕ چھُ نیران، یہِ چھُ پننِس ایٖمانس تہِ لٔڑپاڑ کران، پننِس دیٖنس تہِ لٔڑپاڑ کران، پننِس پانس اوس ٲسۍتھٕے۔ یہِ چھُ پنُن پان ہلاکتس منٛز ترٛاوان۔ گوٚو نکاحس چھُ فٲیدٕ، یہِ چھُ انسانس کردارس کران حفاظت، اخلاقس کران حفاظت۔ یہِ چھُ بوٚڑ فٲیدٕ۔ اکھ چھُ چشمن کران حفاظت۔ وَأَحْصَنُ لِلْفَرْجِ۔ نبی علیہ السلام فرمو، بیٚیہِ چھُ یہِ نکاح کران انسان سٕنٛدِس شرمگاہس تہِ، یہِ چھُ شرمگاہس تہِ حفاظت کران۔ یعنی بد نظری نِش تہِ چھُ نکاح بچاوان اور بدکٲری نِش تہِ چھُ أکِس انسانس کیٛاہ بچاوان؟ بدکٲری نِش تہِ چھُ أکِس انسانس یِہوٚے نکاح بچاوان۔ گوٚو، یہِ چھُ نکاحُک گۄڈٕنیُک تہٕ بوٚڑ فٲیدٕ بیان کوٚرمُت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی نکاحُک دوٚیِم فٲیدٕ یُس رسول کریم علیہ الصلوۃ والسلام بیان کوٚر، فرمووُکھ، یہِ نکاح کیازِ چھُ کرنہٕ یِوان، اتھ پٔتۍ کِنۍ کیٛاہ مقصد چھُ؟ یہِ نکاح چھُ کرنہٕ یِوان امہِ موٗجوٗب تاکہِ مرد کرِ زنہِ نِش سکوٗن تہٕ راحت حٲصِل، زٔنۍ کرِ مردس نِش سکوٗن تہٕ راحت حٲصِل۔ نکاح چھُ اوے کرنہٕ یِوان۔ قرآنِ کریٖمس منٛز فرمو اللہ تعالیٰ ہن، "هو الذي خلقكم من نفس واحدة وجعل منها زوجها ليسكن إليها۔" ربن کٔرِو تُہۍ أکسٕے مٲلِس ماجہِ نِش پٲدٕ، أکسٕے جوڑس نِش کٔرِو تُہۍ اللہ تعالیٰ ہن پٲدٕ، تاکہِ تُہۍ کٔرِو أکِس بیٚیِس نِش سکوٗن حٲصِل۔ سکوٗن چھُنہٕ صرف نفسی خوٲہِش گٔے انسانس پوٗرٕ تہٕ بس یِہوٚے گوٚو سکوٗن، نہ۔ مرد چھُ دۄہس تھٔکِتھ پھُکِتھ یِوان، شامن ییٚلہِ گرٕ چھُ یہِ واتان، أمِس چھُ غذا ہن تہِ تیار آسان، أمۍ سٕنٛدِس زوجہس چھُ رویس پٮ۪ٹھ کیٛاہ آسان؟ أمِس چھِ بشاشت رویس پٮ۪ٹھ آسان۔ مردس چھِ دُہٕچ تھکاوٹ اَمی چیٖزٕ سۭتۍ دوٗر گژھان۔ نکاحس چھُ فٲیدٕ، مرد چھُ أمِس زنہِ نِش سکوٗن کران حٲصِل، زٔنۍ چھِ مردس نِش کران کیٛاہ حٲصِل؟ سکوٗن کران حٲصِل۔ گوٚو، یِم چھِ أکِس بیٚیہِ سُنٛد سکوٗن۔ اگر ژٕ زندگی ہُنٛد سکوٗن چھُے روومُت، ژٕ کر نکاح، سکوٗن دِیی زندگی ہُنٛد اللہ تعالیٰ۔ ہنٛگہٕ منٛگَے چھُنہٕ شریعتن یتھ نکاحس پٮ۪ٹھ یوٗت زور دیُتمُت کینٛہہ۔ یہِ چھُ سکوٗن أکِس اکھ سُنٛد۔ مگر کٔشیٖرِ منٛز چھُ الٹہٕ، ییٚلہِ ییٚتہِ نکاح کوٚر نفرن، اوٚتام چھُ یہِ آسان سکوٗنس منٛز۔ یُتھُے یہِ نکاح چھُ کران، یہِ چھُ متحرک گژھان، أمِس چھُ زندگی ہُنٛد سکوٗنٕے راوان۔ کیٛازِ؟ نہ چھِ ییٚتہِ مٲلِس دیٖنی تربیت، نہ ماجہِ، نہ بیٚنہِ، نہ زنہِ، تہٕ نہ أمِس مردس پانس۔ یُتھُے أمۍ زٔنۍ گرٕ أنۍ تہٕ گٔے گرس منٛز معاملہٕ شروع۔ اکہِ طرفہٕ چھِ أکِس کنس منٛز موج کران پھِسراے، بیٚیِس کنس منٛز چھِ زٔنۍ کران پھِسراے۔ ہُہ چھُ دپان، ہے، بہٕ کتھ گِردِ آبس آوُس ہٮ۪نہٕ؟ بہٕ کیٛاہ سا اوسُس انہورٕے ٹھیٖک؟ مےٚ کیٛاہ سا اوس انہٲرِس منٛز ٲس نہٕ مےٚ پریشٲنی کٕہٕنۍ؟ یا مےٚ نکاح کوٚر، اکہِ طرفہٕ چھِ مٲلۍ سٕنٛز پریشٲنی، بیٚکہِ طرفہٕ ماجہِ ہٕنٛز پریشٲنی، بیٚکہِ طرفہٕ گٔے زنہِ ہٕنٛز پریشٲنی۔ أمِس چھُ دۄہلہِ ہُنٛد آرام تہِ راوان تہٕ روتلہِ ہُنٛد سکوٗن تہِ راوان۔ کیٛازِ ییٚتہِ چھَنہٕ اَسہِ تربیت دیٖنی کِہیٖنۍ۔ ییٚتہِ چھِ اَسہِ دیٖنی تربیتُک فقدان مرکب۔ اَسہِ چھُنہٕ دیٖنی تربیتٕے گرن منٛز۔ اگر نتہٕ لڑکہٕ سُنٛد مول پننہِ جایہِ تصور کرِ، یۄس مےٚ یہِ نۄش أنۍ، پنٕنۍ کوٗر چھَنہٕ مےٚ وۄنۍ تیٖژ حقیٖقی کوٗر کینٛہہ، ییٖژ مےٚ وۄنۍ یہِ نۄش پنٕنۍ کوٗر حقیٖقی چھِ۔ کیٛازِ؟ پنٕنۍ کوٗر چھِ أمِس رۄخصت کرٕنۍ پگاہ کٲلۍ کٮ۪تھ۔ ٲخٕر کار پلزِ أمِس یہِ نۄشی، اگر أمِس یہِ نۄشہِ سۭتۍ یہِ بہتریٖن طریٖقہٕ پیش یی، بہتریٖن اخلاق گوٚو أمِس سۭتۍ پیش یی، یہِ نۄشی پلزِ أمِس وقتاً فوقتاً، یِہوٚے کرِ أمِس خدمت وقتاً فوقتاً۔ پننہِ کورِ پیٚیَس کُنہِ ساتہٕ شیٚش سوزٕنۍ، مگر یہِ نۄش چھَس أتی 24 پٔہرن، یہِ ہیٚکٮ۪س کُنہِ تہِ ساتہٕ پلزِتھ، یہِ ہیٚکٮ۪س کُنہِ تہِ ساتہٕ خدمت، مگر ہیٚہر بب مانہِ نہٕ یہِ تیٚلہِ تہِ کِہیٖنۍ۔ کیٛازِ؟ ییٚتہِ چھِ فرق۔ فرق کمہِ اعتبار؟ اگر ییٚتہِ کوٗر ژھٕنہِ نا گرِ کانٛگٕر ترٛٲوِتھ، یا کرِ بتہٕ خراب، یا کرِ سیُن خراب، أمِس چھُ مول ونان، پرواے چھُنہٕ کینٛہہ، یہِ چھُ ہیٚچھنس اِنشل سٹیج، ژٕ ہیٚچھکھ۔ اگر یِہوٚے بتہٕ گژھِ أمِس نۄشہِ خراب، یا پیٚیہِ کانٛگٕر، یا گژھِ سیُن خراب، یہِ ہیٚہر بب چھُنہٕ تمہِ ساتہٕ یہِ ایٹِچوٗڈ تھاوان، أمِس چھُ امہِ ساتہٕ ایٹِچوٗڈ بدل آسان۔ یہِ چھُ أمِس دپان، ژےٚ کیٛاہ سا چھَتھ نہٕ مٲلۍ ماجہِ ہیٚچھنٲومٕژ؟ ژےٚ کیٛاہ سا چھُے نہٕ تِمو کانٛہہ شعوٗر دیُتمُت؟ نتیٖجہٕ چھُ نیران، گریُک یُس توازُن چھُنہ آسان، سُہ چھُ اِمبیلنس گژھان۔ گریُک توازُن چھُ امہِ سۭتۍ بِگڑان۔ انگریز ٲسۍ ساروی کھۄتہٕ زیادٕ پریشان یتھ کتھِ پٮ۪ٹھ کہِ مُسلمانن ہُنٛد یُس فیملی نظام چھُنہ، عٲیلی نظام یُس مُسلمانن ہُنٛد چھُ، انگریز ٲسۍ اتھ پٮ۪ٹھ واریاہ زیادٕ پریشان کہِ یہِ عٲیلی نظام کوٗت مضبوٗط چھُ مُسلمانن اندر۔ وٕچھِو، وُنہِ تہِ چھُ ییٚتہِ ماجہِ احترام، وُنہِ تہِ چھُ مٲلِس احترام۔ بچہِ چھِنہٕ وُنہِ تہِ کینٛہہ تِم بچہِ یِم نہٕ مٲلِس ماجہِ تھی کلہٕ بہرن تھوٚد تُلنس، تِم بچہِ تہِ چھِ ییٚتہِ۔ وُنہِ تہِ چھُ ییٚتہِ بیٚنٮ۪ن ہُنٛد احترام۔ بوے تھٲے پنُن پان بنٛد، مگر بیٚنہِ دی نہٕ اتھٕ دارنہٕ۔ وُنہِ تہِ چھُ ییٚتہِ رِشتن ہُنٛد احترام، وُنہِ تہِ چھُ پننہِ گرٕ واجنہِ ہُنٛد احترام، بچن ہُنٛد احترام، باقٕے رِشتن ہُنٛد احترام۔ یہِ چھُ مُسلمانن اندر۔ تُہۍ وٕچھِو گٲر، نہ چھُ لڑکس پتہ مول کتہِ، نہ چھِ تٔمِس پتہ موج کتہِ، نہ چھِ تٔمِس پتہ رِشتہٕ کیٛاہ گوٚو، نہ چھِ تٔمِس پتہ بیٚنہِ کیٛاہ گٔے، نہ چھِ تٔمِس پتہ بوے کیٛاہ گوٚو۔ تِہُنٛد عٲیلی نظام چھُ بالکل درہم برہم گوٚمُت۔ وۄنۍ چھِ تِم کوٗشِش کران مُسلمانن ہُنٛد یہِ عٲیلی نظام، یہِ فیملی نظام یُس چھُ، یہِ گوٚژھ کُنہِ پٲٹھۍ درہم برہم۔ تِم چھِ اتھ کوٗششہِ منٛز۔ تِمو ژٲنۍ سانٮ۪ن گرن منٛز ٹی وی، پتہٕ آیہِ کیبل، پتہٕ آیہِ سیٖریل، پتہٕ آیہِ ڈرامہ، پتہٕ آیہِ فِلمہٕ۔ تِمن منٛز چھُ یی یِوان ہاونہٕ۔ یُس تہِ ڈرامہ سانہِ ماجہِ تہٕ ہمشیر وٕچھان چھِ، اتھ منٛز چھِ زٕے چیٖز، یا چھُ ہشہِ ہُنٛد تناز، یا چھُ نۄشہِ ہُنٛد تناز۔ تربیت گٔے سانٮ۪ن، ذہن سٲزی گٔے سانٮ۪ن ماجن تہٕ سانٮ۪ن بچین یِہے۔ ہشہِ ہُنٛد تناز وٕچھ تِمو یا نۄشہِ ہُنٛد تناز، دیٖن بوٗز نہٕ تِمو، نتیٖجہٕ درٛاو گریلوٗ نظام بِگڑیو امہِ سۭتۍ۔ نکاح چھُ انسان کران سکوٗن حٲصِل کرنہٕ خٲطرٕ، مگر ییٚتہِ چھُ نکاح کوٚر، سکوٗن چھُ أتھۍ سۭتۍ بِگڑان أکِس انسان سُنٛد۔ یِم چیٖز پزن اَسہِ سمجھِنۍ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیٖق۔ چوٗنٛکہِ یہِ چھُ اکھ طویٖل موضوع اکھ، کۭتہن مسٲیلن پٮ۪ٹھ کرو کتھ۔ یہِ نکاح چھُ کرنہٕ یِوان رِزقس منٛز برکت باپتھ۔ ییٚمِس باسان آسہِ نا رِزق چھُ مےٚ کم، مےٚ چھُ رِزقس منٛز برکت کم، تٔمِس پزِ کرُن کیٛاہ؟ أمِس بڑایہِ رِزق اللہ تعالیٰ۔ یہِ نکاح چھُ کرنہٕ یِوان امہِ موٗجوٗب تاکہِ أکِس انسانس گژھِ ایمان مکمل۔ یہِ چھُ مقصد اتھ، یہِ چھُ باعث تکمیل ایمان یہِ نکاح۔ یہِ چھُ ایمانس أکِس انسان سٕنٛدِس مکمل کران۔ یہِ نکاح چھُ انسان کران امہِ موٗجوٗب تاکہِ أمِس انسانس گژھِ رۄب سُنٛد تقوی حٲصِل۔ نکاح چھُ باعث حصول تقوی تہِ۔ کۭتیاہ مقٲصد کرو نکاحٕکۍ بیان، کۭتیاہ ثمرات کرو امہِ نکاحٕکۍ بیان، اتھ گژھِ طویل وقت آسُن۔ کُنہِ ساتہٕ یی موقعہٕ انشاءاللہ یتھ آخوند محلس اندر یِنس، تمہِ ساتہٕ کرو تفصیلی گفتگو۔ وٕنکیٚس چھِ مہمان دۄن طرفن ہٕنٛدۍ اور حالات تہِ چھِنہٕ اجازت دِوان، پننہِ کتھِ منٛز دِمو تول۔ مختصر روزِ ٹھیٖک۔ اللہ تعالیٰ ہس کرو دعا، یہِ صحیح ووٚن تتھ پٮ۪ٹھ دِیِن رۄب عمل کرنُک توفیق۔ یتھ منٛز کمزوری روٗز، سورُے چھُ میانہِ طرفہٕ، بیٚیہِ چھُ شیطان سٕنٛدِ طرفہٕ۔ بہٕ چھُس اللہ تعالیٰ ہس معٲفی منٛگان تتھ، بیٚیہِ چھُسو تۄہہِ تہِ معٲفی منٛگان۔ مےٚ کٔرۍزیو معاف، اے رۄبا سٲنۍ خطا کر معاف، رۄبا سٲنۍ بٔڑۍ گۄناہ کر معاف، سٲنۍ لۄکٕٹۍ گۄناہ کر معاف۔ یِمن سانٮ۪ن باین، سانٮ۪ن دۄن بیٚنٮ۪ن سۭتۍ نکاح سپُد، یِم کرُکھ آباد، پننہِ ڈیرٕ کرُکھ سیر، مہ تھاوُکھ پانس سوا کٲنٛسہِ ہُنٛد محتاج۔ رۄبا، امہِ علاوٕ یِم یتھ محلس اندر میانہِ بیٚنہِ، تِم تہِ کرُکھ آباد۔ یِم نکاحکِس تلاشس اندر میٲنۍ بٲے، تِمن سوز نیک سیرت، نیک صوٗرت جوڑٕ۔ یِم میانہِ بیٚنہِ نکاحکِس تلاشس منٛز، تِمن کر دیندار جوڑٕ عطا، تِمن سوز دیندار جوڑٕ۔ رب العالمیٖنہ، یِم میٲنۍ بٲے تہٕ یِم میانہِ بیٚنہِ، یِمن وٕنکیٚس یہِ نکاح سپُد، رۄبا، یِنہٕ واجٮ۪ن زندگی بناو یِمن خۄش تہٕ خۄشحال۔ یِم یِہنٛدِ بطنہٕ یِن اولاد، تِم بناوُکھ صالح اولاد، تِم بناوُکھ فرما بردار اولاد۔ سٲنۍ اولاد تہِ بناوُکھ صالح تہٕ فرما بردار، تِم بناوُکھ سانٮ۪ن چشمن ہٕنٛز ٹھنڈک، تِم بناوُکھ سانہِ خٲطرٕ زادِ راہِ آخرت، تِم بناوُکھ سانہِ خٲطرٕ توشۂ آخرت۔ رۄبا، یِم بیمار تِمن کر شفا، گرن اندر، ہسپتالن اندر بیمار تِمن شفا۔ رۄبا، یِم جسمٲنی بیمار تِمن شفا، أسۍ چھِ روحٲنی بیمار، سانٮ۪ن روحن سوز شفا۔ بہٕ چھُس انتہٲیی مشکوٗر و ممنوٗن پننٮ۪ن محترمن گرامی قدرن ہُنٛد، یِمو یہِ مجلس نکاح منعقد ٲس کٔرمٕژ اور امہِ خٲطرٕ پہل ٲسٕکھ کٔرمٕژ۔ اللہ تعالیٰ دِیِنو تۄہہِ سارنٕے اجر عظیٖم اتھ پٮ۪ٹھ، اور اللہ تعالیٰ دِیِن یتھ محلس تہِ اجر عظیٖم۔ مسجد انتظامیہُک، امام صٲبن، پننٮ۪ن باین ہُنٛد، پننٮ۪ن یارن دوستن ہُنٛد، تمامن ہُنٛد مشکوٗر و ممنوٗن۔ اللہ تعالیٰ تھٲینو پننِس حفاظتس اندر، بیٚیہِ تھٲینو اللہ تعالیٰ پننِس حفظ و امانس اندر، اور یِمن دۄشوٕنی گرن ترٲوِن اللہ تعالیٰ پانہٕ ؤنۍ ماے تہٕ محبت، یِمن بٲژن ترٲوِن اللہ تعالیٰ پانہٕ ؤنۍ ماے محبت، تُہنٛز زندگی تہِ بنٲیِن رۄب خۄش تہٕ خۄشحال۔ آمین یا رب العالمین۔ یِم دیٖتو نکاح یُکُن حظ۔ یِمو منٛز کۄس اکھ چھِ زِٹھ اکھ؟ کِنہٕ یِم چھِ الگ الگ؟ آز اوس 2 ربیع الاول، 18 ستمبر، تہٕ اسلٲمی تٲریٖخ مُطابق چھُ آز 1445 ؤری چلان اور کرسچن ایرا کیلنڈر مُطابق چھُ 2023 چلان۔ بعد نماز مغرب مسجد عمر آخون والا، فورشور روڈ، حضرت بل، سرینگرس منٛز سپُز یہِ مجلس نکاح منعقد، یۄس زن اصالتاً ٲس۔ اتھ اندر اوس سون ناکحہ محترم غلام محی الدین آخون ولد غلام قادر آخون، آخون محلہ حبک شانپورہ سرینگرس اندر روزان۔ تہٕ سٲنِس گرامی قدرس ٲسۍ اورٕ شاہد سۭتۍ عبدالسلام ڈار ولد غلام محمد ڈار، یِم نشاط برین سرینگرس اندر روزان۔ شاہد ثانی ٲسۍ محمد جمال بٹ ولد محمد اسماعیل بٹ، یِم چھِ حبک شانپورہ سرینگرس اندر روزان۔ سٲنۍ منکوحہ ٲس سویٹی دختر بشیر احمد آخون، آخون محلہ حبک شانپورس اندر روزان۔ اور سانہِ منکوحہ سٕنٛدِ طرفہٕ یِم ولی ٲسۍ، ولی منکوحہ ٲسۍ غلام محی الدین بٹ ولد عبدالغنی بٹ، یِم چھِ نیو تھید ہٲروَن سرینگرس اندر روزان۔ یِم واتن رشتہٕ کِنۍ پِتٕر سانہِ ہمشیرس۔ اور ولی منکوحس ٲسۍ شاہد، شاہد اول عبدالحمید آخون ولد غلام محمد آخون، یِم چھِ آخون محلہ حبک شانپورس اندر روزان۔ غلام نبی آخون ولد محمد جمال آخون، یِم تہِ چھِ آخون محلہ حبک شانپورس اندر روزان۔ یِہُنٛد مےٚ ناو ہیوٚت، بنفس نفیس چھےٚ ییٚتی موجود۔ الحمدللہ۔ غلام محی الدین بٹ صٲب گژھن کھڑا، یِم اَسہِ ولی منکوحہ چھِ۔ غلام محی الدین بٹ ولد عبدالغنی بٹ، یِم چھِ اَسہِ ولی منکوحہ، یِم چھِ نیو تھید ہٲروَن سرینگرس اندر روزان۔ شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان رۄبہٕ سٕنٛدِ یژھنہٕ سۭتۍ، رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مبارکہٕ سۭتۍ سویٹی دختر بشیر احمد آخون، یِم آخون محلہ حبک شانپورس اندر روزان، یِہُنٛد نفس زوجیت آو تُہنٛدِ ولایت سۭتۍ بخشنہٕ غلام محی الدین آخون ولد غلام قادر آخون، یِم آخون محلہ حبک شانپورہ سرینگرس اندر روزان، بعوض مہر 352,900، کل میزان یُس بصورت زیورات وصوٗل سپُد۔ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ عبدالحمید آخون، غلام نبی آخون صٲب، کھڑا گٔژھِو دۄشوٕے۔ تُہۍ چھِو حظ گواہ اَتھ پٮ۪ٹھ؟ تُہۍ چھا گواہ اَتھ پٮ۪ٹھ؟ تُہۍ چھا گواہ اَتھ پٮ۪ٹھ؟ الحمدللہ، بِہِو پتھر۔ غلام محی الدین آخون، یِم زن سٲنۍ ناکحہ چھِ، ولد غلام قادر آخون، آخون محلہ حبک شانپورہ سرینگرس اندر روزان، یِم گژھن کھڑا۔ شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان رۄبہٕ سٕنٛدِ یژھنہٕ سۭتۍ، رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادت سۭتۍ، سویٹی دختر بشیر احمد آخون، یِم آخون محلہ حبک شانپورس اندر روزان، یِہُنٛد نفس زوجیت آو تُہنٛدِس زوجیتس اندر بخشنہٕ بعوض مہر 352,900، یُس بصورت زیورات تۄہہِ سورُے وصوٗل کوٚر۔ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ الحمدللہ۔ عبدالسلام ڈار، محمد جمال بٹ صٲب، کھڑا گٔژھِو دۄشوٕے۔ تُہۍ چھا حظ گواہ اَتھ پٮ۪ٹھ؟ تُہۍ چھا گواہ اَتھ پٮ۪ٹھ؟ تُہۍ چھا گواہ اَتھ پٮ۪ٹھ؟ الحمدللہ۔ بارک اللہ لک وبارک علیک وجمع بینکما فی خیر۔ تاریخ وغیرہ کوٚر مےٚ اَمہِ برونٛہہ درٕج، سُہ آسہِ تۄہہِ سارنٕے ذہنس منٛز۔ یِم سٲنۍ دوٚیِم ناکحہ چھِ، یہِ مجلس نکاح چھِ اَسہِ وکالتاً، یہِ چھَنہٕ اصالتاً۔ اَتھ اندر چھُ سون ناکحہ شوکت احمد آخون ولد بشیر احمد آخون، محلہ حبک شانپورہس اندر روزان، اور سٲنِس ناکحہ سٕنٛدِ طرفہٕ یِم وکیٖل چھِ غلام محی الدین بٹ ولد عبدالغنی بٹ، نیو تھید ہٲروَنس اندر روزان۔ وکیٖلس یِم شاہد چھِ، شاہد اول عبدالحمید آخون ولد غلام احمد آخون، آخون محلہ شانپورس اندر روزان۔ شاہد ثانی چھِ غلام نبی آخون ولد محمد جمال آخون، آخون محلہ حبکس اندر روزان۔ سٲنۍ منکوحہ یۄس زن چھِ، أمِس أسۍ عرفِ عامس منٛز مہریٖن ونان، افروزہ اختر دختر محمد صدیق آخون، آخون محلہ فورشور روڈ سرینگرس اندر روزان۔ اور سانہِ منکوحہ سٕنٛدِ طرفہٕ یِم ولی محترم چھِ، تِم چھِ تنویر احمد گنجو ولد غلام احمد گنجو، یِم چھِ وانی ہامہ سرینگرس اندر روزان۔ یِم واتن رشتہٕ کِنۍ سانہِ ہمشیرس مامتٕرۍ بٲے۔ اور سٲنِس ؤلیَس یِم شاہد چھِ، شاہد اول ارشاد احمد آخون ولد محمد صدیق آخون، آخون محلہ فورشور روڈ سرینگرس اندر روزان، اور ظہور احمد آخون ولد عبدالمجید آخون، یِم تہِ چھِ آخون محلس اندر روزان۔ تہٕ یِہُنٛد مےٚ ناو ہیوٚت، یِم چھا بنفس نفیس موجود ییٚتی؟ الحمدللہ۔ تنویر احمد گنجو صٲب گژھن کھڑا، یِم اَسہِ ولی منکوحہ چھِ۔ تنویر صٲب شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان رۄبہٕ سٕنٛدِ یژھنہٕ سۭتۍ، رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ، افروزہ اختر دختر محمد صدیق آخون، یِم آخون محلہ فورشور روڈ سرینگرس اندر روزان، یِہُنٛد نفس زوجیت آو تُہنٛدِ ولایت سۭتۍ بخشنہٕ شوکت احمد آخون ولد بشیر احمد آخون، یِم محلہ حبک شانپورس اندر روزان، بعوض مہر 368,000، یُس زن کل میزان چھُ، بصورت زیورات سپُد یہِ سورُے وصوٗل۔ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ ارشاد احمد آخون، ظہور احمد آخون صٲب گژھن دۄشوے کھڑا۔ تُہۍ چھِو گواہ اَتھ پٮ۪ٹھ؟ تُہۍ چھِو گواہ اَتھ پٮ۪ٹھ؟ تُہۍ چھِو گواہ اَتھ پٮ۪ٹھ؟ الحمدللہ، بِہِو پتھر۔ غلام محی الدین بٹ ولد عبدالغنی بٹ، یِم نِو تھِد ہٲروَنَس اندر روزان، یِم چھِ ولی ناکحہ اَسہِ شاہدَن ہٕنٛدِ موجودگی منٛز۔ پرٛژھُن یژھان رۄب سٕنٛدِ یژنہٕ سۭتۍ، رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدَن ہٕنٛدِ شہادت سۭتۍ، افروزہ اختر، ڈاکٹر محمد صدیق آخون، آخون محلہ فورشور روڈ سرینگر، یِم اَتہِ روزان چھِ، یِہُنٛد نفس زوجیتہ بخشنہٕ شوکت احمد آخون ولد بشیر احمد آخون، محلہ حبک شان پوٗرِس اندر روزان، بعوض مہر 368,000، بسوٗنت تہِ زیورات یُس تۄہہِ سورُے وصوٗل کوٚر۔ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ الحمدللہ۔ عبدالحمید آخون، غلام نبی آخون صٲب کھڑا گژھن دۄشوٕے۔ تُہۍ چھِو گواہ اَتھ پٮ۪ٹھ؟ تُہۍ چھِو گواہ اَتھ پٮ۪ٹھ؟ تُہۍ چھِو گواہ اَتھ پٮ۪ٹھ؟ بارك الله لك وبارك عليك وجمع بينكما في خير. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. بہٕ ییٚمِس ییٚمِس آلو کَرٕ، سُہ یی نزدیٖک، سُہ دِیہِ اَسہِ دستخط کٔرِتھ۔ پتھر بِہِتھ۔